السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ دۄن اپڈیٹن متعلق کتھ۔ دوستو، گۄڈٕنیتھ کرو أسۍ أکِس اپڈیٹس متعلق کتھ، ییٚمِس تُہۍ سکرینس پٮ۪ٹھ چھِو زٕ بچہِ وٕچھان۔ دوستو، یِم چھِ آمٕتۍ بڈگامہِ رٹنہٕ۔ دوستو، یِم چھِ رٔٹمٕتۍ پُلیٖسن اتہِ۔ دوستو، یِم چھِ ٲسمٕتۍ ہندوارِ روزان، یِم چھِ تتہِ ژٔلمٕتۍ وٲتمٕتۍ بڈگوم، تمہِ پتہٕ چھِ یِم پُلیٖسن رٔٹمٕتۍ۔ دوستو، یِم چھِ ٲسمٕتۍ گرِکٮ۪ن ونان کہِ أسۍ ہسا گژھو موٚزوٗرۍ کرنہِ پنجاب، لیکن گرِکۍ چھِنہٕ ٲسمٕتۍ یِمن مانان کِہیٖنۍ تہِ۔ تمہِ پتہٕ چھِ یِم ژٔلمٕتۍ تہٕ وٲتمٕتۍ بڈگوم۔ دوستو، آز چھِ یِم پُلیٖسن رٔٹمٕتۍ۔ دوستو، تُہۍ وٕچھِو پانے کہِ کٕم کٕم واقعہٕ سانہِ کٔشیٖرِ منٛز پیش یِوان۔ اتھ بارس منٛز تُہُنٛد کیٛاہ چھُ ونُن، کومنٹ باکسس منٛز ؤنۍزیو ضروٗر۔ دوستو، یتھ ویڈیوس منٛز کرو أسۍ بیٚیِس أکِس واقعہس متعلق کتھ۔ دوستو، سرینگرٕ گوٚو آز اکھ ایکسیڈنٹ۔ دوستو، یتھ منٛز زن اکھ لیڈی یہِ دُنیا ترٲوِتھ گوٚو۔ دوستو، ییٚمِس زن ناو اوس کُلسُما۔ دوستو، وننہٕ چھُ یِوان کہِ ایکسیڈنٹ پتہٕ ٲس سۄ واریاہ زیادٕ زخمی گٔمٕژ۔ دوستو، تمہِ پتہٕ گٔے سۄ یہِ دُنیا ترٲوِتھ۔ دوستو، تِہنٛدِ خٲطرٕ کٔرۍزیو دُعا کہِ اللہ تعالیٰ کٔرِنۍ تٔمِس جنت الفردوس عطا۔ دوستو، یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، بیٚیہِ اگر چینلہِ پٮ۪ٹھ چھِو نٔے، چینل کٔرۍزیو ضروٗر سبسکرائب۔ مِلو نٔیِس ویڈیوس منٛز، توٚتام سمکھو تۄہہِ سارنٕے۔ اللہ حافظ۔